اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اسہِ چھِ آز ترٛیٚیِمہِ جمٲژ ہُنٛد کٲشُر پرُن۔ سٲنِس سبقس چھُ ناو سونٛتھ۔ ٹاٹھیو بچو، چھِ اسہِ أڑ ہنا پٔرمٕژ، آز پرو أسۍ بیٚیہِ أڑ ہنا۔ تُہۍ تھٲیِو خیال اُکنُے۔ لُکھ چھِ سٲلَس گژھان۔ کینٛہہ چھِ گژھان بادام وارِ، کینٛہہ چھِ گژھان نِشاط تہٕ شالمٲر۔ أسۍ تہِ گژھو پگاہ گُلہِ لالا باغ وٕچھنہِ۔ گُلہِ لالا باغ چھُ زبروَن بالہٕ دامنَس تلہٕ کنہِ۔ ٹاٹھیو بچو، بیٚیہِ رٔٹِو تعلیٖم۔ لُکھ چھِ سٲلَس گژھان، کینٛہہ چھِ گژھان بادام وارِ، کینٛہہ چھِ گژھان نِشاط تہٕ شالمٲر۔ أسۍ تہِ گژھو پگاہ گُلہِ لالا باغ وٕچھنہِ۔ گُلہِ لالا باغ چھُ زبروَن بالَس دامنَس تلہٕ کنہِ۔ بیٚیہِ اکھ تعلیٖم رٔٹِو، خیال تھٲیِو سبقَس کُن۔ لُکھ چھِ سٲلَس گژھان۔ کینٛہہ چھِ گژھان بادام وارِ، کینٛہہ چھِ گژھان نِشاط تہٕ شالمٲر۔ أسۍ تہِ گژھو پگاہ گُلہِ لالا باغ وٕچھنہِ۔ گُلہِ لالا باغ چھُ زبروَن، زبروَن چھُ پہاڑ، بالَس دامنَس تلہٕ کنہِ۔ خدا حافظ۔